سلامہ بوزی او ژےچی مبارک ژاوٕے گرٕ ترٲوِتھ زنان ترٲوِتھ گرٕ بار ترٲوِتھ سٲنِس کمپیوٗٹر سکریٖنس پٮ۪ٹھ نیندٕر ترٲوِتھ ژےٚ وَن یہِ آڈینسس گۄڈنِچ کتھ او ژےٚ کیٛاہ چی ناو مےٚ وَنٕے گۄڈٕ ناو پنُن ژےٚ کیٛاہ چھُے ناو میانہِ خۄدایا یہِ کۄس بلاے مےٚ چھُ ناو بشر کوتُر او ترٛٹھ پیوٚوُے ژےٚ نارِ مے دوٚپُے ژےٚ چھی نا خبر کیٛاہ بشیٖر کوتُر چھُوٕے ناو ژےٚ کے بلاے چھُ ژےٚ وَن یہِ آڈینسس دَپٕے ژےٚ کیٛازِ پیوٚوُے ناو بشیٖر کوتُر بظٲہِتی اوسُس بہٕ بچپنس منٛز رچھان کوتر پتہٕ ووٚن مےٚ ساروٕے بشر کوتُر بشر کوتُر او تتھ ترٛٹھ پیوٚوُے ژےٚ نارِ او تو أسۍ کرو گیم شروٗع گیم چھِ یِتھ کٲٹھۍ زِ چٲنِس کمپیوٗٹر سکریٖنس پٮ۪ٹھ یی وُنی اکھ سوال چھِ 2 گنٹہٕ کوترن موٗجوٗب اگر ژےٚ جواب دِیُتُے ژٕ زٲنی 2 گنٹہٕ کوتر ژھۄپہٕ کٔرِتھ نارٕے گنڈٕ کوتر چٔرِتھ چندس منٛز گرٕ گژھی پھل تراوی ٹھوٗل تراوی بڑاوی گنڈٕ کوتر رچی چلو تہٕ کوسچن چھِ یِتھ کٲٹھۍ زِ گرس منٛز کُس چھِ ونان کٔمِس ژےٚ پیوٚوُے ترٛٹھ کُس چھِ ونان کٔمِس نیٚچوٗ ونان مٲلِس زنان ونان ناری او ناری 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 نہٕ کینٛہہ ناری گوٚو زنان مےٚ اوس بوٗچی ڈولیمُت زنان ونان خانٛدارس کُس چھِ ونان یِمو دۄیو منٛز ژےٚ چھِ یِم آپشن ژٕ کر یہِ چوٗز اولے میانہِ خۄدا صٲبا مےٚ آسہِ ہا نہٕ تمہِ ساتہٕ خانٛدرٕے کوٚرمُت توتہِ نیرِ ہا وٕنکیٚس جوابٕے مےٚ چھُ باسان اتھ چھُ نیٚچوٗ ونان مٲلِس کرُن حظ یِہوے لاگ دِنۍ حظ دٲرِتھ کر حظ قلف او ترٛٹھ پیوٚوُے تھۄکہٕ ژھُنی پانس نتہٕ ژھُنی مےٚ او ژٕ منٛز چھووٕے زلیٖلو کھار کوٚرُے ژٕ کیٛاہ نیٚچوٗ ونان مٲلِس تو اتھ چھُے جواب ییٚلہِ شامن لڑٲے چھِ گژھان خانٛدارٕنۍ تہٕ خانٛدارس ہۄتو تتہٕ چھِ خانٛدارٕنۍ ونان خانٛدارس دپان چھِس ترٛٹھ ووٚتھُے یہِ چھُ جواب ژٕ گژھٕے شِکس لٮ۪تھ دفعہ ژٕ زیوٗنٕے نہٕ گنڈٕ کوتر زٕ کِہینۍ أسۍ کرو یہِ گیم انٛد یوٚتھُے تام أسۍ مِلو بیٚیہِ انشاء اللہ توٚتام ناری سلام بوزی السلام علیکم